والله يدعو الى دار السلام. ام پتن تروش بفضل الله تعالى من نيس چپرس كون باب وجوب الطمأنينة في الصلاة نماز اندر اطمینان آسن ام کی وجوب ذکر اس چ واجب نعم رکوع سجود اس مزید حدیث اس مگر چ اورال یم تہ ارکان چھ اسی تمن ما چھ تمانین اطمینان اش رکوع بزا دی خود وڑو شاہ یت ٹائپ کس مس کیا پارو اس یا چپٹر اس مس کیا پارو اس شارح کرن بیان ا تمانین ہیا تمانین کیا گو یہ اطمینان اسن کیا گو یا سو گو الاستقرار وتعنی وعدم الاجل ای گو قرار تھون اور اپوزٹ بامبری بامبری اپوزٹ عدم الاجل بامبر گھن آن اطمینان سان قرار سان سکونت سان ہاں بالکل خوشو خوشو چھ امی سب پود یہ انسان پریت کان رکن کر اطمینان سان ادا والمصلی قائم بین یدی ربی یناجیہ بکلامی یہ نماز گزار آسان امی وز اللہ تعالی سی کلام کران بروٹ کن شان مناجات کمس ست کران ربس سی ویعظمہ تم سز عظمت بیان کران ویسبحہ تم سز تسبیح بیان کران ویدعوہ تمس اظہار پار کران چھنا دعا چھنا دہی طریق اکھ زبانی حال بیاکھ زبانی قال اتی چھ دکوی اچھ زبانی حالس مز یہ دعا کران ارکانو سی اچھ زبانی قال سی ونان ربس منگان نماز مز فہو فی ریاض متنبعہ ات اندر چھ مختلف حرکات مختلف ایکٹیویٹیز کت مز نماز مز من عبادت اللہ یجمعہا یہ جمع کران اسمن واحد اکوئی تک ونان الصلاح سو گئی نماز ات مجھے مختلف حرکات مگر ان حرکات اکوئی ناؤ دن تک ونان الصلاة فمن اجل هذا قان لا یلیک بالمصلی ان ینقر صلاته نقر الغراب لہذا چھ اکس مسلیس شایا نشان بلکہ اہد خطر جائز یہ کیا پہ نماز یہ پہ کاو دیکھ آسان نقر الغراب کاو سے دن تیز تیز دیکھ یہ مجھے اطمینان لہذا چھ ات مخالفت کر سقیل یرید ان یتخلص من او سب ان زار مائی اوتامی ہاں یا درند سند پٹ یہ بھی آئی تہند پٹ یا اتھے پٹ آؤ کیا ونان ہون سند پٹ ات تہ آئی منع کر اوٹ سند پٹ ات تہ آو منع کر نام فیتحقق له ما رتب اللہ ورسوله علی صلاۃ من فوائد دینیہ و دنیا یہ اطمینان تھائی قرار تھائی اور نبی علیہ الصلوۃ والسلام سندس طریقس پہ نماز پہ امس میلی ات نماز مز دنیوی فوائد تہ اخر چھ پران نیتن عبادت مگر ات دنیوی فوائد تہ آج باضابطہ طور پر سائنس اس ونان کہ یہ ایکٹیویٹی یہ فزیکل ایکٹیویٹی کرنے ست یعنی یہ نماز پڑھنے ست ات مز کتھ جسمانی اعتبار فائدہ اس میں مگر تمہ غرض خاطر کر بنیادی طور سون عبادت نام مگر ہم فائدہ گسان پانے حاصل من اجر العظیم اور یہ تس عبادت ات زبردست اجر ات عظیم اجر و تکفیر الخطایا اور تس عبادت یم سے انسان گناہ تمن کفار ملان و نہی عن الفحشاء والمنکر یہ گئی سو نماز یت مز ارکانو سان واجباتو سان سننو سان یہ ادائی کرنا اعتدال سان ادائی کرنا یہ نماز بچا انسانس کم نش فحشا نت نماز گزار تم پی خاص کر پہ اہس نماز یاد کریں یہ بڑ اخ پرابلم اچھی اس نماز کران یاد کی اہم پی اس کی پڑھان یہ وجہ نت امام صوبس بچارس اگر سہ پہ تمہیں کتنی لڑائی گئی پہ کس رکاز پڑھے دن اخ ونان زہ بیا ون ترے گھنٹہ ڈسائڈی لاسٹس ووت اخ بزرگ دن میرے پتہ ترے رکاز پہ امام صوب تم دن یوتہ کانفڈینس ٹھیک پہ یوتہ کانفڈینس سارے ون تاز میرے یہ دکان میرے ٹور دکان بہت تم حساب کر آج اس ترینی مکلو میرے حساب کرت مولوی صوبن پھر سلام لہٰذا بہت کانفڈنٹ ونان یہ حالت سن کیا تاز اس نماز اہس پی اس کی پڑھان اگر اس نماز سزو نا تھی وچو سن نماز سہ کس آپ تک مز کتہ اطمینان آکون آرار آگر اہس پی اس کی پڑھان رٹا لگومت یہ رٹا دان تو مکلو نہ اطمینان نہ سکون پہ ملان نہ نماز پہ نم فوائد اس ملان نتہ نماز انسانس رکا منقراتوں نش نماز رکا امس فحشاتوں نش ول اول اللہ مشقل عمر وسیع آبہ بیشم مدد ملان یہ تم مشکل عمر چھ وچو آز خاص کر وچو وندس مز ام کور احتمام وضوک پتہ کور احتمام نمازِ ہند یہ کر امس کن تہ مشکلس مز کیا ونان کر اس یہ آج دے امس استقامت کی امس عادت ان چیزن ہند یہ رک نا اس پہ وی حدیث تھوڑا بوڑھ یہ حدیث الحدیث حدیث کیا چھ نام اچھا لیکھت مسیح صلاح ہاں یہ حدیث سوئی المسیح فی الصلاح
عن أبي هريرة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم دخل المسجد فدخل رجل اس کرو سے جس ترجمہ کیسے بول رہے جس سیدنا ابو ہریرہ رضی اللہ تعالی عنہ کر روایت کہ نبی علیہ الصلوۃ والسلام نشن کیا شو مسئلہ دخل المسجد کہ پیغمبر صاحب علیہ الصلوۃ والسلام چاہیے فدخل رجل ان پتہ بیا کھ شخص فصلى تم کیا لج نماز فسلم علی النبی ان پتن کریم سلام پای سلم یسلم تسلیما ان کر سلام پیغمبر صاحب فقال مگر اتے چھو حذف حذف اتے مجھے عام تو کیا ہون یاز سلام دیتا جواب کن سو یہ فوائد الحدیث اس من پیغمبر صاحب کیا فرمت ارجع فصلی واپس نیر رجع یا رجع کیا گو لوٹو ارجع اپ لوٹ جاؤ فصلی یہ چھ پھیلے امر پانچ زائدہ صلی چھ پھیلے امر تو واپس لوٹ اور نماز پڑھ فانک لم تصلی کیونکہ ابھی تک آپ نے نماز نہیں پڑھی امی بروکے پر نماز فرجع یہ گو واپس یوسلی اچھا فصل نام یہ بارہ اس کا مزہ آسان تھوڑا ہے یوسلی یا فصل کما صلا ایز کا سمجھن امہ پر بیت تھے پٹ یہ پٹ امہ اوتائم پاری سم جا یا بی فسلم علی النبی امہ کر بی سلام پیغمبر صاحب فقال نبی علیہ الصلوۃ والسلام کیا فرمود ارجع فصلی سنیر بی واپس سفر نماز فانک لم تصلی تکیت انہی ٹائم پر نجی نماز سلاسا ترے لٹن گئی فقال ترے ملٹ کیا ونوز پت ایم ون واپس اور جا والذی بعثق بالحق یہ میں حضرت مبعوثو کرمیت حق سان ما احسنو غیرو بنا حضرت کیا ایم خود بہتر نماز پڑھت فعلمنی محش نہیں تو اللہ ما یعلم تعلیما محش نہیں تو فقال پیغمبر صاحب کیا فرمز اذا قمت الى الصلاة اذا قمت آئی اذا اراد مراد چیز چیز کیا اراد کرک نماز جون اذا قمت وہ تک نماز خاطر فکبر گڑ کر سے تکبیر تحریمہ تکبیر تحریمہ یہ پڑھ کے ارکان ثم اقرا ما تيسر معك من القران پت پڑھ تو قران میں یہ آسان گچھی قران اندر یہ آسان گچھی چے یاد آسی تے پڑھ تے من ثم ارکا تم پت کر رکو حتا تطمئن راکعا یہ تو ٹائم تو رکو اندر اطمینان کرک اگر رکو کر پلس اطمینان کہ یہ شنا اصل موضوع اطمئنین ثم ارفع پتہ تو رکو پر تھوت حتى تعدل قائما یوت کال سٹریٹ یعنی اعتدال کرکات کھڑا گسنس مز عدل سان روزہ ثم سجود تم پت کرک سید حتى تطمئن ساجدا یوت کال اطمینان سان سید کرک ثم ارفع تم پت تو سید مز تھوت حتى تطمئن جالسا یلت اطمینان سان جلس کرک نا جلس استراحت گو دایو جلس فقط جلس یہ شروع کن یاد تھی جو جلس استراحت چھ سننا مگر جلس شروع کن کرن برو کہ ذکر نعم وف على ذلك وكذ يي في صلاتك كلها سرجن نماز مس یش نو باقی رکعات مس دی پرجی یہ تھے گدن ایشان امام بخاری رحمہ اللہ کتاب الاذان باب وجوب القراءه للامام والمعموم في صلاتي سورہ فاتحہ یا قراءت ہسا چھ امام صاحبس تہ پارن معمومس تہ پارن پھر کنہ نماز سنتس مس تہ فرضس باب چھ کس گڑا امام بخاری بابس کیا تھوان ناو یم چیزک واجب آسن مقتدیس تہ چھ قراءت کرن امامس تہ چھ قراءت کرن پھر کنہ نماز مس چاہے سا پتہ گری آسہ حضر فی حضری و سفری چاہے پتہ سو گری آسہ مقیم کا یا سفرس مس آسہ یہ حدیث نمبر 757 امام مسلم انا کتاب الصلاح باب وجوب قراءة الفاتحة في كل ركعة پرت كون ركعة اندر چھو سورہ فاتحہ واجب پڑھن لازم پڑھن ضروری پڑھن حدیث نمبر 307 نمبر یہ اد باب استاد مگر یت من چھن ذکر تمیک سو یہ پنس وقتس پٹھ سورہ فاتحہ حکم مگر اد باب استاد چھن مدی مہم احادیث مبارکہ یت من کیا پڑھو اس یہ وچھو موضوع الحدیث یت من کی چھ چھن بیان یم چیز وضاحت حکم صلاۃ بلا طمانینۃ یم بغیر اطمینان نماز پر کاو سن پر دزن دگ تیز تیز اجلت سان کہن اطمینان اس تم سن نماز ہن حکم چھس نماز تہ نماز چھ رائے گا ترے لٹ سوز کے واپس ایس کا سمجھ لہذا اطمینان چھ واجب گو اڑ صاحب چھ نا ان چھ سان رکو پور کر اپری سجدہ سان تھوت وتن تہ وسان بی
تمن پزی خیال کرن حس اللہ بچین کہ تین نماز گژھن ضائع گژھن یہ چھ مسئلہ حس اگر رکن پیو نا یہ نماز بوتل کر سیدن دون درمیان جلسہ چھ وج رکن صحیح ایس کا سمجھ ات مجھے کی الفاظ نمبر اخ لفظ دخل المسجد یہ کس مسجد یس المسجد نبوی نعم فدخل رجل اخ شخص ساو یہ شخص کو چھ امنا خلاد ابن رافع الانصاری القزجی گوش لکھو یہ تھی ایس پویدز اور اس ونی نہ پت منٹن حدیثن چھ کی شارٹ کٹ کی شارٹ کٹ ناو ات حدیث سے ونن المسیو فی الصلات آیت کا سمجھن المسیو فی الصلات نے نماز میں غلطی کرنے والا مسیح کمی چھ ونن غلطی کرنے والا نسا یمسا گو بولنا مسیح چھ غلطی کرنے والا المسیو نا سو مسیح سو چھ آئین سین نام امس کیا اس ناو خلاد ابو کیا اس ناو الخلاد اور وچھو امس کیا اس ناو نام خلاد ابن رافع خلاد لامس پیٹھ چھ شد خلاد ابن رافع الانصاری الخزرجیو ایس کا سمجھن الخزرجیو نعم یہ سمجھ پور نہ ہو مگر معروف چھ المسیو فی الصلاۃ نماز مز غلطی کرن وول کلیئر تو پور نہ ہو سمجھ خلاد ابن رافع الانصاری الخزرجیو مدینک صحابی خزرج قبیلک نعم فصلى ای صلى صلاۃ خفیفہ لا یطمئن فیہا امہ پر تس نماز تس مز اطمینان ارجی ارجی چھو اد اد گو لوٹو واپس لوٹو الا فعل الصلاه مره ثانيه یعنی دوبار پر نماز چا پر نو نماز حالانکہ پرمز نعم فانك لم تصلي اي لم تصلي صلاه مجزئه والجمله تعليل لقولي فصلي یعنی مراد چی چیز کی ان پر چ مراد چی کی ریپیٹ کرے تو دہراوی تے کیا ایم سوت اتن در گسان ارکان ہند نقص نعم کما صلی اللہ علیہ کسلات الاولا لم یطمئن فیہا کیا اتنا تو اس نے چاہے اطمینان کی تھی تھی پر پرچے نماز سلاسن تریلیٹ ون رددہو سلاسا مرات اور بارین حدیثن من شام ہوتی پیغمبر صلی اللہ علیہ وسلم سلاسا مرات کیا جی کشی پرچے من آئیک لیٹ ون مائی یہ تاکید اسی لئے تاکید اسی تاکید خطر اس تاکید خطر آسن والذي بعثك بالحق وچو طریق تہ کیا اس غلطی کرن گڈنی چھ ساری کھت بوڑ چیز آسان اکنالجمنٹ اعتراف اعتراف تقسیم اس میں کرو او اگر اس کنسی نماز اس مانو دپو ہے نماز یہ پٹ چھ گڑ بڑ ہس نبی میا وے تو سجی وری پارا نماز تہ می چھ گونا بزنس کرن پنن غلطی جسٹیفائی پتہ یہ شیطان سن چھ نہ صفتی ہوئی شیطان کر غلطی سو کرن جسٹیفائی آدمن کر غلطی تم کر اکنالج مش وچھن اس کو صفت چھ اس کرو غلطی کرت اکنالج کن اس کرو غلطی کرت سو پنی غلطی جسٹیفائی یہ معاملہ حس امی قسم وجو قسم تہ کیا ہون والذی بعثک بالحق یعنی تھی مبوس کرو حق سان سو اللہ چھنا نعم حق چھ بھی اصدق فی الاخبار یعنی تہذ خبر چھ پوز والعدل فی الاحکام احکام اندر چھ تہذ عدل اور یہ واو چھنا اتھ ونان واو القسم عربی اس مز واو چھ واریہ قسم حس اخ واو گو واو العطف یتھ ونان چھ انگلش پٹ اینڈ کنجکشن بیا گو واو الحال مثلا جاء فلان فلان شخص آو فی المسجد والامام یرکع یا بہ ون جئت فی المسجد بہ ہسا اوس مسجد مز یا دخلت فی المسجد بہ ژاوس مسجد مز والامام یرکع بہ ون پت اور امام رکو کر رہا تھا نہ اس حال میں کہ امام صاحب رکو میں تھے اچھا ونان واو الحال مے کتھ حالس مز کری کام بیاکھ واو گو واو القسم جیسے والفجر وليال نشر نعم اچھ ایم قسم والتین والزیتون ایمن من چھ قسم اچھا سمنا واو القسم یہ دن ہو ایم قسم والذی قسم ہو چھ اللہ جی چھ اسم موصولا باسہ کا یہ تم مبوس کری پیغمبر بنائی سوجو بالحق مگر تو چھ حق سان پیغمبر تکیا تم اخبار چھ پوز
تہند احکام عدلس پہ و جواب القسم قول اور امی قسم جواب کیا چھ لا احسن غیر بہ نا ہیکہ امہ کھت بہتر پڑھ کی نام تی ون امہ پتہ واقسم بکل ولزی باس قبل حق وغیرہ اشارت الاستداد کم تو یل سلات وقف تلی تسلی یعنی یل سو کھڑا گھ نماز ہند خطر فکبر مراد قل اللہ اکبر وہی تقبیرۃ الحرام تقبیرۃ الحرام ہاں تقبیر تحریم تیسر معک سہل علیک دپس نا یہ ٹھیک خوش سہل گھی پار مراد سہل تیسر معک مراد سہل پار ارکا یہ گو اہن زہرک پن پیٹھ نمرز سہ گو رکو ارکا گو تی تطمئن تستقر استقرار اطمینان ارفا مراد بی تھود وت چھنا یہ کر وی پن زہر کھڑا پن پیٹھ کری بی کھڑا تعدد القائمہ تنتصب القائمہ یعنی کھڑا روزن وغیرہ تو باقی کھانس لفظ نام اشرح الاجمالی یخبر ابو حریرہ سیدنا ابو حریرہ دیوان اس خبر رضی اللہ تعالیٰ عنہ ان نبی صلی اللہ علیہ وسلم دخل المسجد ذات یوم ایک دہ نبی علیہ الصلوۃ والسلام کتہ مسجد من تم گئی داخل مسجد من فجلس پتہ بیٹ فدخل رجل اور تو شخص ہوا خلاد بن رافعین امی شخص اس ناؤ خلاد بن رافع فصلى صلاة خفيفة لا يطمئن فيها ام پر نماز یس یہ ہلکہ اتم دوست اطمینان وكان النبي صلى الله عليه وسلم ينظر اليه پیغمبر صاحب چمس وچھان فلما انتهى من صلاته يرم نماز مقلو جاء يا فسلم على النبي ام کر سلام پیغمبر صاحب فرد عليه السلام نبي عليه الصلاه والسلام دی جواب حالانکہ حدیث من چھنی ملفظ کہیں نہ ثم قال ام پر ونو ارجع فصلي فانك لم تصلي تنی واپس پر نماز چپر تو نماز پھر جا رجل یہ درا واپس فصل مثل صلاۃ الاولى ام پر تھی پٹ یہ پڑھم گڈ پری لا یتم ان فیا ہتم جوس نے اطمینان یتم جوس نے کہیں ثم عاد الى النبي پتا بی واپس پای فصلم ام کر بی سلام علیہ پای سب پر فرد علیہ السلام پای سب دیت سلام واپس جواب فقال له النبي صلی اللہ علیہ وسلم بی پای سب ارج فصلی فانك لم تصلی ثلاث مرات ٹریلر کیا جی لیت ذکر انکان ناسیا خبر امس ما مشید گومت امس پی یاد او لیشتد سوقه الى العلم یا اگر یہ جاہل اس لا علم اسی یہ گچ ات اندر علم زان خطر تیار یعنی تاکید ال کوش کرو تو بوزی گور سن سمجھی نعم فیکون العد علی قبول او ارسک للعلم فی تاکہ یم ساتھ یہ بوجنا وے اہند دلس مس گچ وے راشق ما گچ تم سی مشید خاص کر تو وچھو اگر ذاتی طور تک کانچ نا معاملہ گوت کن ات بارس من سہ روزان یاد اگر بیا خبر کتہ تہ کر سہ روزان تیوتہ یاد یہ پانس ست پاک سمر رجل بالذی بعث نبی امہ ام پتہ قسم نبی علیہ الصلوۃ والسلام یہ مبعوث کر بالحق حق سان سہ اللہ تعالیٰ وہو اللہ تعالیٰ سہ گو رب انہ لا یحسن الصلاۃ علی غیر ھذا الوجہ من حض تک امہ کھت بہتر پارن کہین و طلب من النبی صلی اللہ علیہ وسلم ان یعلم مقصد اس مہ ہچ نہ تمو فعلمہ النبی یہ ہچنو پیغمبر صاحب فامر ہو کیا ونس حکم کیا دس اذا قام الى الصلاۃ یل تم نماز خطر کھڑا گسک این یکبر گڈ پر تکبیر تحریم اللہ اکبر اکبر ام چھ دینس واریہ فوائد برونٹ کنس اخ لفظ اہم ثم یقرا ما تیسر معه من القران پتہ گو یہ چھ قران مز آسانی سورہ فاتحہ کی مز قران مز ثم یرک و حتى یطمئن راکیا تم پتہ گو رکو کرون اور رکو سندر اطمینان ثم يرفع حتى يعتدل ويطمئن قائما تم پر رکو پر تھود وتھن یوت کال بیس سٹریٹ گسک اور اتم اطمینان ثم يسجد تم پر سجد حتى يطمئن ساجدا یوت کال سجدس من کیا چھ ثم يرفع حتى يطمئن جالسا تم پتن بی تھود وتھن سجد من یوت کال سجدس من سجد پر تھود وتھن می بی اطمینان اش بہنس من ثم يسجد سجدۃ ثانیہ ام پتن دیم سجد حتى يطمئن ساجد مگر دیم سجدس من کیا گتھ اسن اطمینان ثم يحفل ذلك في صلاته كلها تم پتن کو سر سینہ مز مز یہ کر کلیئر تو مختصرا چھ اس حدیث اس ونا المسیح فی الصلاۃ نماز میں بولنے والا یا غلطی کرنے والا فوائد الحدیث گڈنک اہم مسئلہ درائے مز ان الصلاۃ بدون طمانین باطلہ یت نماز مز اطمینان آسی سو نماز چھ باطل لا تبرا بها ذمہ انسان چھ گسان بریو ذمہ نماز چھ طلب شارین کر اس نش مطلوب گو یہ پھر قرض یہ قرض ووت نکھ دھ تہ ووت نی نکھ کہین کی اطمینان اس نل زمو عادت ہا
أمس بقى شيء لازم يدوه رأي نماز يمين أركان أن أندر اعتدال أوس اطمئنان أوس تمسن نماز شيء قرر أنا هذه شيء كذي كاسس سوينا أركانو صلاة أركانو كذي شيء هذا صادا كوز غنزرى تلاس غنزرى نعم قرر تكبير تحريم تكبير تحريم ما ترى لقاني تي مو شيء يمكن غنزرى القيام مع القدرة يعني يتا انسان استطاعت اشي تيوتا كاري وچو اشيس كرسي بيت بيهن والي ان قدر جتا بي شخص اخو هات ميتر زهات ميتر بيت اور شما يچ بيهن كرسي بيت يك دم قيام شروع كن مع القدرة مگر اتمن چه استطاعت يلا كيم شاي داكتر ممت حقن قيام كريت تيتي صورت از من بيهي كرسي من امش اصان كوتيز تقليف اش بيهن تويد كرسي بيت امش اصان خورتندس كيام آملا اش بيهن كرسي بيت تفرد ان كرسي بيت بيهن یا اگر بہن تھی سی رکو کس حالت مز بہن قیام تمہیں پہ کر مل قدر سٹریٹ تمس کھڑا کرمس پہ امس یہ کرسی پہ تیل نوان جس وہ گوڈنیک چیز القیام بہ گزرا تیز تیز تو ودہ نمبر اخ ات من القیام مل قدر نا گوڈن گو قیام گوڈ گھس نا کھڑا ام خطر یہ بہت اور کرسی پہ یہ گھس گوڈ کھڑا نام قیام مل قدر یہ امس استطاعت آمبر و تقبیرۃ الاحرام تقبیر تحریم نمبر ترے و قراءت الفاتحہ تہ کتنے سورہ فاتحہ قراءت یہ ون باپ تہ گوت امام بخار امہ پتہ بیا ور رکو پتہ گو رکو کر ور رف امین رکو پہ تھو وتن نام یہ رکن و سجود علی الاعضاء سبعہ ستن اڑجن پہ تر ست اڑجی اہس ووت ات زور زڑ زی گئی نس تو یہ ڈیکہ یہ گو کنے ہاں ول اعتدال منہ یہ سارے من کیا اعتدال ول جلسہ بین سجدتین دون سجدن درمیان رکن یہ رکن و تمانین فی جمیع الارکان یہ تہ ارکان من اطمینان اعتدال اعتدال من جیسے رکو پہ وہ تھود انسان یہ گھر سٹریٹ گھن ییم سات یہ سجدس ووت یہ گھر تھی پیدل پہ سجدہ کر ستن اڑین پہ اعتدال اطمینان من استقرار اعتدالس من یہ گھر پہ حیت بیان واپس ہوت من کم سے کم تیتہ دعا کر اہتمام یم دعا امس پہ واجب تیتہ دعن گھر اہتمام کر یہ گھر مثال کنس کور تم کر حیت اختیار ام کور مگر سی تلن کل تھوت یہ گئی کاو دک تھی منع کر اہم مسلہ و ترتیب ترتیب کت درائی ترتیب مطلب گو گوڈ کر تقبیر تحریمہ یہ کر گوڈ رکو کی اگر کسی گھنٹہ رکو کور اور زنان شخص اخ یہ اہم مسلہ یہ گھر یہ کنفیوژن غلطی گھن شخص اخ آؤ امام صب رکوس یا اور یہ کیا کرم کور تقبیر تحریمہ ڈائریکٹ کیا گو یہ ثاو نہیں نماز مز امس مکلے ترتیب امس گوڈ اللہ اکبر کر تقبیر تحریمہ امہ سی داخل کت مز نماز مز پہ رکوس مز پہ کرنے اڑ کر امام سب رکوس ہم سے پران آؤ نا یوتھ اللہ صبیری مثال اور شخص اخ یہ دروازہ یہ امام صب رکوس مز ام لوگ صفس مز اڑ کر سیود ووت یہ رکوس تقبیر تحریمہ کور یہ گو نماز مز داخل اڑ کر تقبیر تحریمہ پہ گنڈا بی گلی لگان سورہ فاتحہ یا وغیرہ پڑھو ہسا امام صب کت مز تم صحیح کھین اللہ اکبر کور گلی گنڈن سیود وی پہ نا نا پہ کر اللہ اکبر یہ رکوس مز کھین امس پڑھن یہ وچن امام صب کت حالت مجھے تھی حالت مز گو یہ گوڈنیک تقبیر تھی اللہ اکبر پہ کر تقبیرات الانتقال وس رکوس مز وسن پہ کر اللہ اکبر وس کت رکوس مز اتن گئی یہ گلی کھیت پہ یہ کہین چیز اتھ یل آ پہ کر اللہ اکبر یہ پہ کہین اتھ یہ پہ کہین کی حالت مز امام صب تھی حالت مجھے وسن آ ہوں نا تقبیرات انتقال یہ تقبیر تحریمہ دم تقبیرات انتقال نا آ صحیح آ یہ اہس بتھ مسلہ اختلاف العلما اہ پہ اچھے زم مسلے اخ سورہ فاتحہ سی ات من بیس یہ کہ یمس وی رکو آئی اس رکوس مز آو ام کو تقبیر تم پہ ووت رکوس یہ حرق آز کہ نا یہ مستقل اخ موضوع اتھ پہ اخ نشست ان شاء اللہ دین اخ نشست نام و تشہد ایک نشست اس میں لگے گی اس میں پورا ہمارا درس جائے گا پورا درس اسی پہ ہے ان شاء اللہ آگے و تشہد الاخیر گوڈنیک تشہد نہیں کہ لاسٹ تشہد یعنی اگر ترے رکعت واجن نماز دم تشہد ژور رکعت واجن دم تشہد گوڈنیک تشہد رکن سہ واجب یہ رکن ول جلوس لہو بیت تشہدس مز بہن کہ پہ تشہد مگر تھود وتھ
اتیات باران باران ام چ اسمن بی ہونا ایتن پلس و تسلیم بیچ سلام ام چ سامان ٹوٹل درود چھنس صدار کنا نا وصلی علی نبی بیگی دری درود رسول اللہ صلی اللہ علیہ وسلم اس پٹن سو شروع کنا رکن نماز درود شروع کنا ایت چھکایا ات خاص کر یزن ی دیم تشہود چھنا ات منن چھ یازی شروع کنا اگر تک دلائل ملان اگر گنکس تشہودس مزہ پیارا مگر یتن شروع ہاں سو یہ ان شاء اللہ اس برو کن تشہود ذکر یہ نا تک ون ہمن کیا دلیل نم کیا ونان سجدے صاحب کر اہل حدیث ساروی کھو زیادہ درود پران زیادہ پہ وابستی گھن نمن حدیث کتابن ست کتہ لٹہ آئی ناؤ پیغمبر صاحب کتہ لٹہ ناؤ صلی اللہ علیہ وسلم وہ کتنے درود پارو آئی نا ات من نا گھو تھکن تہ پز پہ کی گو ات تر فکر تیل وجوب تقبیر تیل احرام اور بیچ بیا اہم نقطے پیغمبر صاحب وون امس یل تہ قیام کرک قیام مع القدرہ کرک یعنی قیام پتہ تو تمہ پتہ کر اللہ اکبر یہ مسئلہ بیس کن لینگویج من ہک نی تقبیر پڑھ یہ پڑھ خدا یہ بزرگ است فارسی پہ یا پڑھ اللہ از گریٹ یہ ہک نی پڑھ نا نا یا پڑھ اللہ سب سے بڑا ہے کوشر پہ خدا بوڑھ لاگہ نماز نا امس پڑھو اللہ اکبر یہ توقیفی عمل آ سہ الگ مسئلہ یتن مسئلہ یہ چیز سہ کمس تک علماء ایجاد دمت تمس انسانس یمس نیم عربی وغیرہ یا دعا یاد آن وغیرہ سہ علماء ہند آرا نہ کہ حدیث من تم مذکور یہ امس یاد یوتھ تم امس کریں تعلیم امچ حاصل لازمی طور یوت کال امس یہ علم گھن حاصل تیوت کال یہ امس یاد گھر تیوت کال پہ یہ نو ثوقام غور ثو مسلمان بنو یہ امس کہین پتہ سورے فاتح تہ یاد یہ امس آسانی گھر پہ زمیندار اکن کر آیت الکرسی گئی وچ بہ ون تہ آیت الکرسی کوتاہ کال گو پران جہرن جہرن احنا مسجد اندر ساڑ ست زیادہ گمت تل حس آیت الکرسی کرو زان اینالس کہ یہ سیود گھان کن کورمت صرف تھوت گوٹ اہس رٹا لگوت پہ وچان الفاظ اللہ بچین مان تھی بار بار بہت اکہ دہ سوچان یل پران صبح اللہ مین یا سلکل جنت بہت سوچا یہ عربی یہ اردو یہ فارسی کی لینگویج اللہ مین یا سلکل جنت تھی بوجھو حس یہ اکثر یہ سن گھ کلکن جنتس وجوب تقبیر تیل احرام حالانکہ یہ اللہ انا نسعل کل جنت پروردگار اس سوال کران یعنی اس دعا کران جنت کر اتھ اللہ مین یا سلکل جنت یہ المیہ آیت الکرسی واحن جائن گھن گڑبڑ وجوب تقبیر تیل احرام بلفظ اللہ اکبر واجب اس تقبیر تحریمہ کرو یہ کرو اللہ اکبر ست وہی رکن لا تنعقد الصلاۃ بدونیا اگر نئے کانس تقبیر تحریمہ کور یہ رکن اہم نماز کہین وجوب قراءۃ ما تیسر من القرآن واجب قرآن من ضروری کی پار مگر اتھ تھوڑا شرح سہ کیا و تعین ات گو معین یعنی سہ تعین گوت الفاتحہ تاز باقی حدیث من آمت سہ صورت اگر نئے باقی یہ سورہ پڑھ تم واجب تم رکن امس کی مگر سورۃ الفاتح پرن رکن لمن یحسنها لقول نبی تکا پیغمبر صاحب کیا ون لا صلاۃ لمن لم یقرا بام القران یا بفاتحۃ کتاب تہ آمت مگر ات سے تھوڑا شرح ون کرنا سارنی گھ ان پڑھ ٲسۍتن یا غیر ان پڑھ یہ پوٚرمُت لیٚکھمُت ٲسۍتن سُہ پَرِ بیٛاکھ سورہ اگرے کانٛہہ تہِ تٔمِس چھُ کم سے کم چھُ سورہ فاتحہ پَرُن آ بِلکُل ہُم چھِ باقٕے قِرات چھِنہٕ رُکُن کیٚنٛہہ باقٕے قِرات یہِ چھِ سورہ فاتحہ تَوَے گوٚو نا اَتھ معین تعین گوٚو یہِ چھُ سورۃ الفاتحہ کیٛازِ اَتھ مُتعلِق چھِ حدیث آمٕتۍ حظ نمبر ژور وجوب رُکوع اَتھ منٛز گوٚو فِکرِ طور کہِ لٲزِم چھُ رُکوع کَرُن وَلقیام مِنہُ پَتہٕ رُکوع پٮ۪ٹھ تھوٚد وۄتھُن وَ سُجوٗد بیٚیہِ سجدٕ مَرَتَین سجدٕ کٔژ چھِ حظ أکِس رکایتہِ منٛز زٕ وَل جلوٗ سُہ بَینما بیٚیہِ دۄن سجدَن درمیان وَہِ ارکان لا تسیٖحُ صلاۃ بِدوٗنِہا اگر یِم کانٛہہ زٲنِتھ مٲنِتھ ترٛایہِ تٔمۍ سٕنٛدۍ ییٚتہِ چھِ بیٛاکھ اَکھ پرٛابلِم حظ پیٚو مےٚ ییٚتہِ حظ یِمَن یاد اَسہِ چھُ یہِ چھُ اِمام صٲبَن زیادٕ غلطی اَسہِ چھِ رُکُن پیٚیِن اَسہِ چھِ وٲجِب پیٚیِن
اش سنت بین اش اکوی طریق تھمو سجدے صحابس لاشت سجدے زت پت سلام اش اہم ٹاپک یہ برونکو سجود صحو آ بالکل اشنا وچھن گڈ رکن چھ پیمت گڈ چھ سجدے صحو کات پٹ اش رکنس پٹ واجبس پٹ کی سنانس پٹ سنانس پٹ چھین سجدے صحو اش کرن تا پٹ تے اچھا وہ اگر رکنس پٹ چھ گڈ چھ وچھن ایم کرن نماز مس کمی کہ ایم کرن نماز مس جاتی کمی ہیرس معاملس مچ بیاخ طریق سجدے صحو جاتی ہیرس معاملس مچ بیاخ طریق چھن پتہ صبح اس ان شاء اللہ سجدہ صحابس من تو ون نا یہ سجدہ صحاب پارن سو کنفیوژن سہ گوت مختلف گوت سہ طریق مگر تر طریقس پہ تمے آئی بیاہ طریق تیتھے تک گوڑ سلام پھیرے پہ سجدہ زر پہ بیاہ سلام پھیرے تک سلام سہ سجدہ صحاب دو طرف پھرن سلام پہ کریں زجدہ پہ پھرن بی سلام آ مگر کم سات سہ وچن نماز مہ نقص گوت کن نماز مہ اضافہ گوت سہ یہ سجدہ صحاب کس ٹاپکس من ان شاء اللہ وجوب طمانینہ فی حاضل ارکان تمام ارکان صلاتن اندر گھس اطمینان وہی رکن اور یہ اطمینان آن تھی رکن لا تسیح صلات بدونیا امہ ورائے سے نماز صحیح وجوب ترتیب تمام ارکان اندر گوڑ کیا تقبیر تحریمہ پت کیا رکو پتہ تھود وتھن پتہ یہ نورے نہ یہ چل نہیں کہ قیام سمت کیا پیغام صبح کیا ونس سم مرکہ سم مسجد چھنا آمد یہ آمد قیام ثم تقبیر ثم قراء ثم رکوع ثم قیام بعد ثم سجود ثم جلوس ثم سجود مرة اخرى وهو رکن لا تسیح صلاة بدون یہ ترتیب تھی یہ پہ نوزوس من چھس ونان اچھنا نا وزوس من چھ ترتیب ہز چھنا یہ دے پر چھس ونان نماز اندر تھی کیا پائے صبح یلم چھ ہج نو امس نہ رکن من گسن گڑ بڑ امس اصل کمی کمی دار سوس امس امس پائے صبح ہج نو رکن کس کس رکن من تھا اطمینان مگر امس کیا نو گڑ کر دی یہ پت کر دی یہ پت کر دی یہ پت کر گو یم بنے پانے ترتیب مولات من یہ پے در پے نماز چھنا پانے پے در پے چھنا کرنا پانے حض البتہ ہوتھ مجھے کیا وضوس من گھت تب گو آب گو یا انسان بیٹھ موبائل سی مے کر نماز من گھت گو تل فون نا ان هذه الارکان ثابتہ فی کل رکعت ما ادا تکبیرۃ الاحرام باقی ارکان چھ سری دہراوی سوائے نہ تکبیر تحریمہ تکبیر تحریمہ یی نہ باقی رکعتن من دہراونہ باقی یم تہ ارکان اس ونک تام پڑھ تم چھ یعنی تروہ ارکان چھ رپیٹ کرن باقی رکعتن من یا بیٚیہِ تقبیٖر تحریٖمہ کَران سُہ چھُ اصل تِمن رفع یدین سۭتۍ گوٚمُت مُلتبِس رفع الیدین پوٚر اسہِ اوترٕ ژورن جاین گۄڈنیٚتھ سٹارٹ ویجن اِندا تقبیٖر تیٚلہِ احرام پتہٕ ییٚلہِ انسان رکوس وسہِ رکوع پٮ۪ٹھ تھوٚد وتھِ بیٚیہِ ییٚلہِ ترٛیمہِ رکعتہِ خٲطرٕ کھڑا گژھِ بس تٔتی تِمن ژورن جاین چھُ رفع الیدین تِمن ما چھِ تی تِمن پرٮ۪تھ کُنہِ رکعتہِ کران رفع الیدین البتہ تقبیٖر تحریٖمہ چھُکھ نہٕ کرُن کینٛہہ حسنُ خُلقِ نبی نبی علیہ الصلوۃ والسلام سُنٛد اخلاق کۭتیاہ رٔتۍ اخلاق ٲسۍ و حکمتہ فی طریٖقہ تہِ تعلیٖم کۭژاہ بہتریٖن طریٖقہٕ ٲسۍ تِم کَران علمَس اَندَر تعلیٖم دِنَس اَندَر میتھڈ آف ٹیٖچِنٛگ کیٛاہ اوس پیغمبر صٲبَس کَمہِ آیہِ أمِس وٕچھُکھ گۄڈبَڑ کَمَن اَندَر رُکنَن باقٕیَن اَرکانٕے ہُنٛد دِژ ہَس تعلیٖم بیٚیہِ برٛونٛہہ برٛونٛہہ أمۍ سُنٛد پَرُن وغیرہ أمِس دَپیو گۄڈٕ دۄہرا یعنی ژٕ کَر گۄڈٕ غلطی ریٚکٹِفاے پانَے ییٚلہِ تٔمِس باسیٚو بہٕ نہ حظ ہیٚکہٕ نہٕ پَنٕنۍ غلطی ریٚکٹِفاے کٔرِتھ پَتہٕ کٔرہَس وضاحت یورٕ اَسہِ چھُ عادت آسان أسۍ تہِ ییٚلہِ کٲنٛسہِ چھِنہ کَران اِصلاح أسۍ چھِ تٔمِس بَرسان نٮ۪ماز چھی نہٕ تَگان پَرٕنۍ ہُہ چھُو نہٕ تَگان کَرُن یہِ چھِ یہِ تہِ چھُنہٕ طریٖق طریٖقَس منٛز اَسہِ گژھان وٕچھِن یا الحمدُاللہ مطلب اَسہِ پَزِ ہمیشہِ مَسلات تھاوٕنۍ نوجوان آو یہِ اوس اوٚتام یوٗنیورسٹی ہِنٛدِس اِنفٮ۪کشَنَس منٛز یہِ ٲس اِتھیٖزمہٕ کِس اِنفٮ۪کشَنَس منٛز ییٖژاہ آو یور أسۍ رَٹون گۄڈنٮ۪تھٕے یَزار کیٛازِ چھُے نہٕ تھوٚد ریش کیٛازِ چھُے نہٕ یہِ چھِ وٕچھِنۍ حالت یہِ کَمہِ ماحول پٮ۪ٹھ آو یہِ کِتھ پٲٹھۍ آو یور گۄڈٕ کَرو اٮ۪نکوریج ہاے لٮ۪ول گۄڈٕ گژھِ نٮ۪مازِ خٲطرٕ تیار گژھُن گۄڈٕ گژھِ عقیٖدٕ أمِس سَمٕجھ یُن نَم چیٖز یِم علامات یِن پانے چھِ پَتہٕ تَمیُک اَثرات تِمن پانے مگر أسۍ چھِنہٕ کَمَن چیٖزَن پٮ۪ٹھ لَڑٲے ژُوان أسۍ چھِ یِمَن چیٖزَن پٮ۪ٹھ لَڑٲے ژُوان ییٚتٮ۪تھ پَتہٕ یہِ مُتنفِر چھُ گژھان سُہ چھُ معاملہٕ حظ لِہٰذا پَزِ اَسہِ ہیٚچھِنۍ ہمیشہٕ ییٚلہِ تہِ أسۍ طریٖقے تعلیٖم کَرو نا اَسہِ پَزَن نبی علیہ الصلوۃ والسلام سٕنٛدۍ طریٖقہٕ اِختیار کَرٕنۍ یہِ روزِ مؤثر تہِ یہِ روزِ پوٗرٕ حکمت واجیٚنۍ مشروٗعیت وٕچھو بیٛاکھ اَکھ اہم مَسلہٕ مشروٗعیت تکرارِ سلام لِمَن کامَن مینَن مجلِس اگر اَسہِ کانٛہہ کَرِ نا دُبارٕ سلام تِمَن چھِ پرٛہ گوٚمُت سلامَن ہُنٛد اوٚتامے کٔر وۄنۍ کٔتھ بیٚیہِ کَران أمۍ کٔر ترٛیٚیہِ لَٹہِ سلام پیغمبر صٲبو دِژ ترٛیٚیہِ لَٹہِ گوٚو جٲیِز چھُ کانٛہہ ژاو أکسٕے مجلِس منٛز ترٛیٚیہِ لَٹہِ ژورِ لَٹہِ پانٛژھ لَٹہِ کٔرِنۍ ییٖتیٛاہ لَٹہِ خۄش گٔژھِس اَتھ چھُنہٕ خرچہِ ہاں لٲجمٕتۍ تورٕ چھِ اَکھ مگر کٲنٛسہِ کوٚر یاد اَسہِ تہِ پَزِ نہٕ تٔمِس تنبیٖہ کَرٕنۍ ہے ژےٚ کیٛاہ چھِ دٔلیٖل گوٚمُت تِمَن چھِ سلامہِ ہُنٛد فوبیا گوٚمُت نا اَچھا بیٛاکھ تُر چھِ بیٛاکھ چیٖز تور فِکرِ وۄنۍ اگر کٲنٛسہِ کوٚروٕ تۄہہِ بار بار سلام مشروٗعیت ردِ سلام اَسہِ تٔمِس
جویس اج دمو تہ سلام بار بار جواب چھنا یہ نمیز کر سلام نیر نمیز کر یہ اصل طریقہ حس جواب پہ پجے دیون تنبیہ لیس فی لفظ الذی ذکرہ مؤلف دبا یت من نسا چھنی لفظ کی یزن مؤلفن کر ذکر ان النبی صلی اللہ علیہ وسلم رد السلام علی رجل وهو ثابت فی سے دبا حالانکہ یہ چھ پیغمبر صاحب نے ثابت فرد علی مؤلفن چھن ونمت اس سے رہ گیا ہے مگر اگر تو صحیح بخاری صحیح مسلم کھولو نا تچ لفظ فرد علی پیغمبر صاحب دیو تم سلام جواب پتہ ونس فقال یعنی وعلیکم السلام وغیرہ پتہ ونس ارج فتصلی انک لم تصلی فیستفاد منه الفائدۃ المذکور سبحانک اللہم وبحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.